راجپوٗرَس منٛز تہِ چھُ چلان، درگاہ شریٖفَس منٛز چھُ، واریاہَن دربارَن منٛز چھُ چلان۔ تابال چھُ یَتھ دربارَس منٛز ییٚلہِ یہِ سسٹم لَگہِ، تیٚلہِ کَتہِ لَگہِ؟ تۄہہِ کوٚروٕ اوترٕ پیچِنٛگ، یہِ چھُ بَجا، تۄہہِ ووتوٕ کوٗتاہ دٮ۪ماغ۔ مگر اَتھ سۭتۍ یُس یہِ پونٛسہٕ اَتھ لوگوٕ تۄہہِ، یہِ اوترٕ پٮ۪ٹھ 2 لَچھ، 3 لَچھ، 4 لَچھ، اگر یِہوٚے آسہِ ہا کوٚرمُت گۄڈٕ فٔسٹ سٹیج پٮ۪ٹھ فاینل سٹیجَس منٛز کمپلیٖٹ، تۄہہِ آسِوٕ اَتھ لَگومُت الیکٹرک سسٹم یا ہیٖٹِنٛگ سسٹم۔ یہِ کیٛاہ، یہِ چھُ ماڈٲرٕن زمانہٕ۔ یَتھ أسۍ چھِنہٕ بیک سسٹمَس منٛز یَژھان گژھُن کینٛہہ۔ بیٚیہِ حظ چھُ دوٚیِم پویِنٛٹ چھُ، اَکھ گوٚو یہِ ہیٖٹِنٛگ سسٹم، دوٚیِم پویِنٛٹ چھُ ہر کانٛہہ مسجد تہٕ خانقاہ چھُ شوٗبان ممبر و محراب۔ مگر یِہوٚے اَکھ دربار چھُ ممبر تہٕ محراب آسان۔ تُہۍ سَمجھِو کَتٮ۪تھ چھُ اِمام صٲب نٮ۪ماز پَران؟ دارِ منٛز، دارِ منٛز۔ دارِ منٛز چھُ پَران نٮ۪ماز۔ یَتھ مسجدس خانقاہس منٛز مسجد، یہِ محراب تہٕ مسجد آسہِ، تَمیُک تقدس کیٛاہ آسہِ، تَمیُک اعتقاد کیٛاہ؟ یہِ چھُ تُہُنٛد گۄڈٕنیُک غور کران أسۍ دوٚیِم پویِنٛٹ اَتھ منٛز، ییٚمیُک گژھِ ممبر بَنُن۔ ممبر گژھِ نہٕ گژھُن اِنسایڈ یَتھ صحنَس منٛز کینٛہہ، سُہ گژھِ نٮ۪بر سایڈ گژھُن۔ یعنی سُہ گژھِ ہوہَس منٛز روزُن، نٮ۪بر کُن ممبر۔ محراب تہِ گژھِ بَنُن باضٲبطہٕ، یِتھ کٔنۍ ہر کُنہِ دربارَس منٛز۔ ممبرٕ ورٲے مسجد، محراب ورٲے چھِنہٕ مسجد خانقاہ شوٗبان۔ بیٚیہِ ٲسۍ بَٹہٕ دۄہ گژھان نٮ۪ماز سۭتۍ نٮ۪برٕ کَنہِ، جان صٲب۔ ترٛیٚیِم چیٖز چھُ مےٚ یہِ وَنُن کہِ یَتھ کیٛازِ لوٚگ یوٗت دیٖری یَتھ کنسٹرکشن؟ اگر تُہۍ سُہ فاروق صٲبَس یا محبوبہ جی پرٛژھِو، تیٚلہِ گوٚو جواب۔ مےٚ کَتہِ وَنہِ؟ أسۍ چھِنہٕ سیاست وَننہِ آمٕتۍ کینٛہہ۔ تھاو بنٛد یا۔ تھاو بنٛد یا۔